السلام علیکم، أسۍ چھِ وٕنکیٚس ریٖزیَس منٛز، یَتھ جایہِ بہٕ روزان چھُس۔ ریٖزے چھِ یِوان ماننہٕ ٹرکی ہُنٛد کٔشیٖر، اِن ٹرمز آف گرٛیٖنری، یِتھ کٔنۍ تُہۍ پٔتھۍ کِنۍ وٕچھان چھِو۔ اَسہِ آیہِ کینٛہہ اِستانبُل پٮ۪ٹھ برادر یور عیٖد سیلِبریٹ کرنہٕ خٲطرٕ۔ یِمن سۭتۍ کرو مُلاقات، بیٚیہِ وٕچھو یِہُنٛد کیٛاہ ایکسپیٖریَنس روٗد۔ یِم کرن گۄڈٕ پنُن تعارُف۔ السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ ناو عباد الرحمان تہٕ بہٕ آوُس ییٚمے ؤری، گوٚو مےٚ وٕنہِ اکھ ؤری گژھِ مےٚ یۄہَس ٹرکی آمتِس۔ بہٕ چھُس ییٚتہِ کران کمپیوٗٹر انجینئرنگ اِستانبُلَس منٛز۔ گوٚو تُہۍ چھِو ییٚمہِ ؤری آمٕتۍ یور، تۄہہِ گوٚو اکھ ؤری آمتِس۔ تُہُنٛد کیٛاہ چھُ اکھ جنرل ایکسپیٖریَنس ٹرکی ہُنٛد اِن ٹرمز آف سِمِلیرٹی یا کلچرل ڈِفرنس کیٛاہ باسیو تۄہہِ؟ آ، کلچرل ڈِفرنس چھِ تھوڑا، اگر أسۍ کمپیئر کرو کٔشیٖرِ سۭتۍ، تہٕ کیٛاہ حظ چھِ وَنان، تھوڑا ماحول تہِ چھُ ڈِفرنٹ، بیٚیہِ چھُ تھوڑا اِنٹرنیشنل ایکسپیٖریَنس چھُ گژھان، خصوٗصاً اِستانبُل ہِش سِٹی منٛز۔ تہٕ کٔشیٖرِ نِش چھِ واریاہ ڈِفرنس۔ اَسہِ چھِنہٕ کٔشیٖرِ منٛز تِم رِسورسِز ایویلیبٕل کینٛہہ، یِم اَسہِ، کیٛاہ حظ چھِ دَپان، کٔشیٖرِ نٮ۪بَر چھِ اَسہِ ہٮ۪کان مِلِتھ۔ تہٕ تَمہِ کِنۍ چھُ اَکھ بٮ۪نِفِٹ آسان سٹوٗڈنٛٹَن خٲطرٕ یا خصوٗصاً کٔشیٖرِ ہِنٛدٮ۪ن سٹوٗڈنٛٹَن خٲطرٕ، أسۍ وَنو، یہِ چھِ اَکھ پٕلَس پویِنٛٹ اَکھ۔ گوٚو تُہۍ چھِو وَنان، مان ژٕ، ییٚتہِ چھِ اَکھ اَصٕل ماحول ایز اے اِنٹرنیشنل سٹوٗڈنٛٹ۔ آ، بِلکُل۔ تُہُنٛد واریاہ شُرۍ چھِ یِوان یور وٕنکیٚس تعلیٖم حٲصِل کرنہٕ خٲطرٕ یِن، چاہے سُہ سیلف فاینانس چھِ یا سکالرشِپ چھِ، تُہُنٛد کیٛاہ روزِ تِہُنٛد پیغام سانٮ۪ن کٔشیٖرِ منٛز جوانَن خٲطرٕ یِم یور چاہان چھِ یُن؟ آ، یہِ چھُ، تیوٗتاہ مُشکِل چھُنہٕ کینٛہہ۔ یہِ چھُ، کُنہِ یوٗنیورسٹی خٲطرٕ چھُ کینٛہہ ایٚگزام ضروٗرت، یِتھ کٔنۍ سیٹ چھُ آسان، سُہ ہیٚکِو تُہۍ آپٹ کٔرِتھ، سیٹ ایٚگزام۔ یا بیٚیہِ تہِ چھِ کینٛہہ فیکلٹیٖزَن چھُنہٕ سیٹ ضوٚرَتھ تہِ آسان کِہیٖنۍ، تُہۍ ہیٚکِو ڈایریکٹ ایٚپلاے کٔرِتھ، کینٛہہ سکالرشِپ چھِ وغیرہ، تہٕ تَمہِ سۭتۍ ہیٚکہِ تۄہہِ ہیٚلٕپ گٔژھِتھ۔ بیٚیہِ چھُ مُصعب صٲب چھِ ییٚتہِ، یِم چھِ پانہٕ ہیٚلٕپ کران سٹوٗڈنٛٹَن، تہٕ یِم چیٖز ہیٚکِو تُہۍ مدِ نظر تھٲیِتھ۔ وۄنۍ کیٛاہ چھِ یِمَن تۄہہِ باسان اَکھ، یُس کٔشیٖرِ منٛز لُکَن کیٛاہ ہٮ۪کو أسۍ میسیج دِتھ ٹرکی پٮ۪ٹھ؟ مان ژٕ، یہِ اَسہِ وٕچھ یہِ یَتھ منٛز اِن جنرل سٮ۪نس، تۄہہِ کیٛاہ میسیج چھو کٔشیٖرِ ہٕنٛدٮ۪ن لُکَن خٲطرٕ؟ آ، میسیج ہٮ۪کہٕ بہٕ یہِ دِتھ کہِ یُس اَسہِ کٔشیٖرِ ہُنٛد ایجوکیشَن سِسٹَم چھُ، تِم چھِنہٕ اَسہِ سِکِلٕز ہیٚچھناوان خاص کینٛہہ۔ کینٛہہ سافٹ سِکِلٕز گٔے، کٔمنِکیشَن سِکِلٕز گٔے، تَتہِ چھِنہٕ یِمَن چیٖزَن پٮ۪ٹھ کٲم گژھان خاص کینٛہہ، ییٚمہِ سۭتۍ أسۍ چھِ بَس سُہ اَکھ روزمرہ پَڑٲے کَران، بَس مارکٕس اَنان تہٕ سُہ چھُ بَس ایٚگزامَس سۭتی چھُ سُہ ختم گژھان۔ اَسہِ پَزِ باقٕے سِکِلزَن پٮ۪ٹھ تہِ کٲم کَرٕنۍ، یِم باقٕے، تَمہِ سۭتۍ ہیٚکہِ اَسہِ واریاہ بٮ۪نِفِٹ گٔژھِتھ۔ ایٚگزیکٹلی، یِتھ کٔنۍ اَسہِ اَمہِ برونٛٹھ ڈِسکَس کوٚر، پَرُن تہِ گوٚو جان، مگر we need to have some other skills, speaking, communication, socializing skills. Sports ہٮ۪کو ؤنِتھ، سپوٹٕس تہِ چھُ ضروٗری، یا باقٕے سافٹ سِکِلٕز وغیرہ تہِ چھِ۔ صحیح، صحیح۔ تہٕ اِنشاء اللہ تُہُنٛد شُکریہ۔ اِنشاء اللہ تُہۍ سۭتۍ کَرو بیٚیہِ مُلاقات۔ بیٚیہِ چھِ یہِ اَسہِ اُمید کہِ یِم تہِ بَنَن اَکھ Kashmir in Turkey part 2 to continue۔ کیٛازِکہِ سٲنۍ جٔرنی ہیٚژٕن ایباوُٹ ٹُو اینٛڈ، اینٛڈ یِہٕنٛز جٔرنی چھِ ایباوُٹ ٹُو سٹاٹ۔ تہٕ یہِ چھِ لایفہِ ہُنٛد سایکل، اَکھ یی بیٛاکھ نیرِ۔ تہٕ اِنشاء اللہ ہوپ کہِ یِم ہٮ۪کَن کَنٹِنیوٗ کٔرِتھ۔ السلام علیکم۔